ترال میں آج ممبر اسمبلی ترال رفیق احمد نائک کی رہائش گاہ پر ایک ورکرز کنونشن منعقد ہوا، جس میں پارٹی کے ورکران کی ایک بڑی تعداد نے شرکت کی۔ اس موقع پر نیشنل کانفرنس کے صف اول کے کچھ سنجیدہ اور سینئر ورکران سمیت دیگر کئی افراد نے PDP میں شمولیت اختیار کی ہے۔ نیشنل کانفرنس کے جن ورکران نے یہاں پارٹی میں شمولیت اختیار کی ہے، انہوں نے آج تک نیشنل کانفرنس کو خراب حالات کے باوجود ترال میں زندہ رکھا تھا۔ پارٹی میں شامل ہونے والے لوگوں کو التجا مفتی کے ساتھ ساتھ MLA Tral, زونل صدر PDP Tral کے علاوہ پارٹی کے دیگر عہدیداروں نے گرمجوشی سے استقبال کیا ہے۔ آج جن شخصیات نے PDP میں شمولیت اختیار کی ہے، ان کے جوائن کو مقامی سطح پر نیشنل کانفرنس کے لیے ایک بڑا نقصان قرار دیا جاتا ہے۔ تاہم نیشنل کانفرنس کے کوآرڈینیٹر ڈاکٹر پیرزادہ معراج الدین رفیقی نے سوشل میڈیا پر ایک پوسٹ میں کہا کہ کوآرڈینیٹر کی حیثیت سے مجھے یہ دیکھ کر خوشی ہے کہ ہم نے اس جمود کو توڑ دیا جس نے کبھی ترال کی سیاست کو جکڑ کے رکھا تھا۔ انہوں نے کہا، یہ بالکل واضح ہوا ہے کہ مختلف سیاسی جماعتیں ترال میں JKNC کی بڑھتی ہوئی مقبولیت کو روکنے کے لیے بے چین اور پریشان ہیں۔ وہ لوگ جو بارہا اپنی وفاداریاں بدلتے رہتے ہیں، انہیں کسی تعارف کی ضرورت نہیں ہے۔ ترال کے لوگ انہیں اچھی طرح سے جانتے ہیں۔ انہوں نے اس امید کا اظہار کیا کہ آنے والے دنوں میں ترال میں JKNC پہلے سے زیادہ مضبوط اور کامیاب ہو کر ابھرے گی۔ آئیے دیکھتے ہیں سرینگر میل کی اس حوالے سے یہ خاص ڈیسک رپورٹ۔ کہ اپنے لوگوں کے ساتھ ان کے دکھ کہ ہم لوگ جنہوں نے آج یہاں پہ جوائن کیا ہے، پچھلے 40 سال سے نیشنل کانفرنس کے ساتھ وابستہ تھے۔ 40 سال میں نیشنل کانفرنس نے ترال کو کچھ نہیں دیا۔ بار بار سرکاریں ان کی تھی، تو اگر ترال کی طرف دیکھیں، ترال کی طرف انہوں نے کوئی توجہ نہیں دی۔ یہاں ہیلتھ سیکٹر ہے، ایجوکیشن سیکٹر ہے، ایگریکلچر سیکٹر ہے یا باقی کچھ بھی ہو، ان کی طرف کوئی توجہ نہیں دی جاتی ہے۔ ہمارے ہاسپٹل میں ایک سوئی بھی نہیں ہوتی ہے۔ یہ ہمارے لیے بس بدقسمتی کی بات ہے۔ ہم نے انہیں کہا کہ منسٹر ہیں، وہ ترال کا دورہ کریں۔ ہم نے دعوت دی یہ ہیلتھ منسٹر کو کہ آپ ترال آ جائیں، ہاں، ہیلتھ سیکٹر کی طرف دیکھیں۔ کوئی توجہ نہیں دے رہا ہے۔ لہٰذا پھر ہم نے یہی سوچا کہ ہم رفیق صاحب کے ہاتھ مضبوط کریں۔ رفیق صاحب ڈیولپمنٹ کی طرف بڑھ رہے ہیں، وہ ترال کی ڈیولپمنٹ کے لیے کوشش کر رہے ہیں۔ ایک اور ایک گیرہ ہوتا ہے۔ ہم نے سوچا کہ ہم نے آپس میں مسئلہ مشورہ کر کے رفیق صاحب کو سپورٹ کیا اور آج PDP join کیا۔ دراصل ییٚمہِ ساتہٕ الیکشن لوٚڑ مےٚ 2024 منٛز، پتہٕ گوٚو ییٚتہِ اکھ نیشنل کانفرنسُک یُس زن کینڈِڈیٹ اوس، تٔمِس اوس نہٕ نیشنل کانفرنسُک مینڈیٹ کینٛہہ، غلام نبی بٹ صٲبس۔ تِمو اوس تَمہِ ساتہٕ کانگریسس دیُتمُت کینڈِڈیٹ کانگریسُک، تہٕ سُہ تہِ ووٚتھ پتہٕ اِنڈِپٮ۪نڈنٹ۔ تٔمۍ تہِ ہور الیکشن، تَتھ منٛز گوٚو کانگریسٕے تٔمِس برونٛٹھ۔ پتہٕ ییٚمہِ ساتہٕ سُہ الیکشن مۄکلیو، مےٚ زیوٗن، مےٚ لٲج کٲم کار کرُن، تہٕ لُکن گٔے تھوڑا بہت میٲنۍ یہِ کٲم آیہِ پسنٛد یِنہٕ۔ یپٲرۍ گٔے نیشنل کانفرنس ہٕنٛدۍ کارکُنن موٗدۍ سۭتۍ غلام نبی بٹ صٲبس کوٚرُن تکلیف، اللہ تعالیٰ کٔرِنس شفا۔ چوٗنٛکہِ یِم ٲسۍ وابستہٕ تَتھ گرس سۭتۍ، تَتھ گرس منٛز کوٚر نہٕ سیاستس منٛز کٲنٛسہِ۔ چوٗنٛکہِ بہٕ چھُس نہٕ اِنٹرنل پالٹِکسس منٛز وٕچھان، یہِ پارٹی منٛز کیٛاہ وٕچھان، کٔمۍ کیٛاہ کوٚر۔ پتہٕ گوٚو ییٚتہِ اکھ خلا اکھ نیشنل کانفرنسس پٲدٕ تہٕ یِمو لاج چُننہِ پارٹی۔ مےٚ دوٚپ، بہتر چھُ بہٕ تہِ کرٕ یِمن، یہِ ہسا یہِ، کرٕ کوٗشِش، بہٕ دَپہٕ یِمن، ہے، ترٛالَس یِیِو سا، کیٛازِ یَتھ پارٹی چھِ ضوٚرَتھ مُہذِب سنجیٖدٕ یِمن منٛز، پننٮ۪ن پننٮ۪ن گامن منٛز اعتبار یِمن پٮ۪ٹھ۔ اکھ گوٚو، وٕچھِو، یہِ چھُ اکھ گوٚو کارکُن، مگر سُہ چھُ کارکُن آسان، بیٛاکھ گٔے ییٚمِس اعتبٲریت آسہِ۔ اعتبٲریت مطلب گوٚو یُس ژورن نفرن پانس سۭتۍ ہیٚکہِ اِنفلوٗنس کٔرِتھ، یا ییٚمِس پٮ۪ٹھ أسۍ ہٮ۪کو صُبحس اعتماد کٔرِتھ، یہِ ہسا ییٚمِس گامُک فلاح چھُ آسان۔ مےٚ وٕچھ اَتھ منٛز کینٛہہ واریاہ تِم نفر، یِم تَتھ منٛز چھُ کانٹروٗ صٲب، أمِس چھِ اعتبٲریت۔ اَسہِ آو آز محمد اشرف رٲتھر صٲب، محی الدیٖن میٖر صٲب یا باقٕے، یا غلام حسن میٖر صٲب یا غلام محمد شاہ آو ییٚتہِ اَسہِ، غلام نبی شاہ، یہِ اوس اَسہِ سۭتۍ، یہِ اوس پَتہٕ روٗشُن پَرُس۔ کرٹِسزمَس پٮ۪ٹھ وَنہٕ نہٕ بہٕ کِہیٖنۍ زِ لُکَن پَزِ جُڑُن وۄنۍ PDP یَس سۭتۍ، وقت ووت۔ یہِ کڑہون یہِ کشمیر وۄنۍ، ییٚمہِ یُس زن یہِ دُلاب چھُ، مُصیٖبت چھُ، اَمہِ منٛز کڑہون یہِ۔ وۄنۍ کرو نہٕ صرف ڈیولپمنٹ سیاستٕے یوت کینٛہہ، وۄنۍ دِمو یِمن کٲشرٮ۪ن، یِمن گوٚژھ کُنہِ اَندٕ آرام تہِ، ذہنی آرام۔ سٲرسٕے، بہٕ وَنہٕ، یہِ چھُ ترٛالَس منٛز یوت، کٔشیٖرِ منٛز وُچھ سا۔ سانٮ۪ن کارکُنن، پننہِ پارٹی، مےٚ چھُ یِمن وارٕ وارٕ ووٚنمُت کہِ ییٚمہِ ساتہٕ تہِ عوامس باسہِ دیانت دار نظام چھُ اَکہِ اَندٕ۔ اگر دیانت دار نظام تُہۍ دِیِو أمِس، لُکھ پھیرن تُکُن، گژھِ تُہۍ وٕچھِو پانے اَمُن، پانے خۄشحٲلی۔ مےٚ کٔر پانَس پٮ۪ٹھ تہِ، بہٕ وَنہٕ نہٕ، بہٕ چھُس نہٕ دعویٰ کران کینٛہہ، مےٚ کٔر آزمٲیش اَتھ پٮ۪ٹھ پانَس۔ اللہ تعالیٰ کی عزت کی قسم، اس میں خود بخود آپ کو عزت ملے، نتہٕ چھُس نہٕ بہٕ کِہیٖنۍ۔ ژےٚ چھُے باسان بہٕ چھُس پَتہٕ اورٕ رۄپیہِ کَرور کران بٲگراوان دۄہَس کَڑٕ۔ یہِ چھُ أتھۍ پٮ۪ٹھ کہِ بہٕ چھُس تُہٕنٛدِس چَندَس پٮ۪ٹھ چھَنہٕ مےٚ نظر، مےٚ چھِ نظر اللہ تعالیٰ سٕنٛدِس عظمتَس پٮ۪ٹھ کہِ مےٚ گوٚژھ کینٛہہ چَلُن۔ گٔژھِو سٲری ؤنِو سماجَس منٛز پھٔہلٲیِو، کٔرِو ایمان، بیٚیہِ مہٕ ؤنِو ٹارٕ لُکَن۔ ییٚتہِ چھُنہٕ کٕہٕنۍ کینٛہہ، سُہ تہِ چھُ سڑک میننہِ گژھان، تٔمِس نہ بجٹ نہ کانٛہہ چیٖز۔ لُکھ ژھٕنِو برٛہمَس منٛز کٔرِتھ۔ بہٕ چھُس تُہٕنٛدِ ذٔریعہٕ عوام الناسَس ترٛال کِس کران، مہ کٔرِو یِم وَتہٕ اختیار، مہ کٔرِو یہِ پانَس سۭتۍ تشہیٖر کرنٕچ کوٗشِش۔ جُڑِو اَسہِ سۭتۍ، أسۍ کَڑہون یہِ ترٛال ییٚمہِ منٛز مُشکِلاتَن منٛز کرو۔ سیاست کرو نہٕ کینٛہہ، وۄنۍ کرو ترٛال ڈیولپ، ذہنی ڈیولپمنٹ تہِ دِموکھ، تٔتھۍ سۭتۍ سۭتۍ گژھِ پَتہٕ سمٲجی ڈیولپمنٹ تہِ، تٔتھۍ سۭتۍ سۭتۍ گژھِ یہِ ہسا ترقی تہِ۔